یَوٕ آسِوٕ تۄہہِ وُچھمُت سوشل میڈیاہٕچ کلپ، کٔشیٖرِ ہٕنٛز کوٗر گٔے جوٚم، جیٚمہِ چھُ جیول چوکس منٛز کٔشیٖرِ ہٕنٛز کوٗر دِوان پننِس نفسس کُن جیٚمہِ کِس فردس دعوت۔ کٔشیٖرِ ہٕنٛز کوٗر چھِ دِوان دعوت کٔمِس؟ جیٚمہِ کِس فردس۔ دپان چھس، if you want to me, you can use me easily. اگر ژےٚ میٲنۍ چھے ضرورت، ژٕ ہیٚککھ مےٚ آسٲنی سان استعمال کٔرِتھ۔ پتہٕ گوٚو جوٚمیُک میڈیا تٔمِس پتہٕ لاران، ژٕ کیازِ چھکھ ڈوگرا سٹیٹس اندر، ڈوگرا شہرس اندر کیازِ چھُکھ ژٕ ڈوگرا ماحول کران پولیوٹڈ؟ کیٛاہ چھکھ کران؟ یہِ کس کوٗر ٲس؟ یہِ ٲس پِروارِ ہٕنٛز کوٗر۔ اگر یژھان چھُ پنُن مستقبل بچاوُن، تیٚلہِ چھُنہٕ چارے أزکِس مٲلِس یِمن درسگاہن منٛز پنٕنۍ بچی تہٕ پنُن بچہِ ایڈمٹ کرُن۔ پتہٕ باضٲبطہٕ طور ییٚمہِ کٮ۪ن ضروٗریاتن ہُنٛد خیال۔